شخصن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس غریٖب۔ کیٛاہ چھُس؟ یعنی مےٚ فرمٲیتو، میٲنۍ غُربت کِتھ کٲٹھۍ گژھِ دوٗر؟ نہ، جواب وٕچھ زِ کیٛاہ چھُس۔ سبحان اللہ۔ کاش یہِ گوٚژھ سٲنِس دِلس منٛز بِہُن یہِ جواب۔ کیٛازِ آز چھَنہ لڑایہِ أتھۍ پٮ۪ٹھ؟ ہے نیٚچوٗ کیٛازِ وولتھن نہٕ نکھٕ؟ دَپان ییٚلہِ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھِ۔ ہتا تٔمِس لَگن 50 ؤری کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھنَس۔ 30 ؤرِین گوٚژھ پَرُن، 5 ؤرِین گژھِ انٹرویو دِنۍ۔ کٔژ گٔے؟ 35 ؤری چھا؟ پَتہٕ ییٚلہِ تَتہِ سِلیکٹ گژھِ، 5 وٕہٕرۍ نیرِ آرڈر، تیٖتِس کالَس گوٚو اوور ایج۔ مۄکلیو قٕصہٕ کھیوس پٮ۪ٹھَے۔ پَتہٕ کَرو یِم کَر کینٛہہ، پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ گژھِ کھڑا۔ ژٕ کَتہِ اوسُکھ تَمہِ دۄہ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گوٚمُت؟ ژٕ 18 وُہُرٕے اوسُکھ، ییٚلہِ مٲلۍ خانٛدر کوٚرُے۔ ژٕ کَتھ وَنان پنٛنِس نیٚچوِس، یہِ گژھِ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا؟ یہِ چون کھیٚیا؟ خاندارٮ۪ن سۄ کھیٚیہِ بِچور پاو، اَڑٕ سیر بیٚیہِ کوٗتاہ کھیٚیہِ؟ سُہ دِیہِ تٔمِس خۄداے سٕنٛدِ طرفہٕ۔ تہٕ اَکھ شخصن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس غریٖب۔ کیٛاہ چھُس؟ مےٚ ؤنۍ تو، مطلب، میٲنۍ غُربت گٔژھ دوٗر گژھٕنۍ۔ مےٚ جواب کیٛاہ فرموس؟ وارٕ بہٕ فرموس، نکاح کر۔ کیٛاہ؟ عقل کیٛاہ چھِ وَنان؟ سٲنۍ حض، سٲنۍ کم عقل، ژَرِ عقل۔ أسۍ دَپو، تَتھ ژےٚ چھےٚ نہٕ پَنٕنۍ یَڈ کھسان تہٕ تٔمِس کیٛاہ کَرٮ۪کھ؟ یی وَنوس نا؟ فرموس، نکاح کر۔ کیٛاہ؟ غُربت گژھی دوٗر۔ غُربت گژھی۔ تٔمۍ کوٚر نکاح، غُربت گٔے دوٗر۔ سوال کِتھ کٲٹھۍ؟ کٲشِرۍ وَنان، اَکھ تہٕ اَکھ گوٚو نہٕ زٕ کینٛہہ، یِم گٔے 11۔ کیٛاہ؟ چھا؟ اَکھ گوٚو، سُہ گوٚو اَکھ پٕلس اَکھ۔ کیٛاہ؟ ییٚلہِ اَتھ منٛزباگ آسہِ نا پٕلس أکہِ، تیٚلہِ گٔے یِم زٕ۔ مگر ییٚلہِ نہٕ منٛزباگ کِہیٖنۍ آسہِ، یِم چھِ لَرِ لوٚر۔ کیٛاہ چھِ؟ اَتھ چھِنہٕ زٕ وَنان کینٛہہ، اَتھ چھِ وَنان 11۔ اَکھ لَرِ تھووَس اَکھ۔ کیٛاہ؟ یِم چھِنہٕ پٕلس چھُنہٕ اَتھ آسان کینٛہہ۔ ییٚلہِ نکاح چھُنہ گژھان، دوستو، یِم چھِ بَنان 11۔ کٔژ؟ گوٚو، اوٚتانۍ اوس یِوان أکۍ سُنٛدُے رِزق، وۄنۍ یی 11ن ہُنٛد۔ کٔژَن ہُنٛد؟ بیٚیہِ چھُ خاندارَس چھُ پروردگارَن تھٲومٕژ 1 رۄپَے قٕسمَتَس۔ کٔژ؟ وۄنۍ قٕسمَت ما آو وٕچھِتھ کانٛہہ؟ ییٚمِس خاندارِ، یہِ چھِ خبر کَتہِ، أمِس چھِ 99۔ کٔژ؟ أمِس کٔژ چھِ قٕسمَتَس؟ یہِ چھُ رۄبَن تھوٚومُت ہیٚرِ لیکھِتھ حض، أمِس چھِ 99 دیُن، تٔمِس تَگہِ دیُن۔ چھا؟ وۄنۍ ییٚلہِ یِم 99 تہٕ وۄنۍ رَلییَس بیٚیہِ اَکھ، 99 پٕلس اَکھ، یہِ بَنیو 100۔ کوٗتاہ بَنیو؟ گوٚو، وۄنۍ آو اَتھ گَرَس منٛز 100 رۄپیہِ۔ مگر گَرٕ وٲلِس چھِ اَکَے پَنٕنۍ، کیٛاہ چھَس؟ 99 کٕہٕنٛز چھَس؟ مگر سُہ چھُ خاندارنہِ روب کَران۔ کیٛاہ چھُ کَران؟ تٔمۍ سٕے روب کَران، بہٕ چھُسو ژٕ کھیٛاناوان چاناوان۔ أمِس عقل منٛدَس چھَنہٕ یہِ پَتہٕے، یہِ حض چھُ رِزق أمۍ سُنٛدُے، یہِ چھُ رِزق۔ وۄنۍ ییٚلہِ شُرۍ چھِ یِوان، بَچہِ چھِنہ یِوان، تِم چھِ اَنان پَنُن رِزق پانَس سۭتۍ۔